السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. أما بعد، قال الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: إنما يعمر مساجد الله من آمن بالله واليوم الآخر. وقال النبي عليه الصلاة والسلام: من بنى لله مسجدا بنى الله له بيتا في الجنة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. واجب الاحترام علماء کرام، ذمہ داران، مندوبین حضرات، اللہ تعالیٰ ہس کُن تعریف، امہِ پتہٕ ٲسِن بیش بہا درود و سلام رسول رحمت صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ أکِس عظیم مقصدس تحت ییٚتنس أسۍ جمع سپدیمٕتۍ، یُس مقصد ییٚمہِ کتھِ ہُنٛد دلیل چھُ کہِ یِم نوجوان، یِم بُزرگ، ییٚمہِ علاقٕکۍ بسکیٖن در چھِ، یِم کھڑا چھِ ییٚمہِ خٲطرٕ گٔمٕتۍ کہِ أسۍ کرو اللہ تعالیٰ سُنٛد گرٕ تعمیٖر، أسۍ بناوو مسجد، ییٚتنس اللہ تعالیٰ سٕنٛز عبادت یی کرنہٕ، ییٚتہِ پٮ۪ٹھ تمہِ دیٖنٕچ دعوت یی دِنہٕ، یُس دیٖن ہٮ۪تھ سوٗز اللہ تعالیٰ ہن انبیاء کرام علیہم الصلوۃ والسلام۔ مسجد بناوٕنۍ، یہِ چھِ ایٖمانٕچ دلیٖل۔ یُس شخص مسجد بناونہٕ خٲطرٕ کھڑا گژھِ، تہنٛدِ ایٖمانٕچ دلیٖل تہٕ گوٲہی چھِ دِژمٕژ اللہ تعالیٰ ہن۔ ییٚلہِ أسۍ وٕچھو، مسجد متعلق چھِ اَسہِ زٕ تصور دِتمٕتۍ اسلامن۔ اکھ تصور یُس قرآن مجیدس اندر اللہ تعالیٰ ہن کوٚر بیان، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ دوٚیِم تصور یُس حدیث مبارکہس اندر کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، من بنى للہ مسجدا بنى اللہ لہ بیتا فی الجنہ۔ بار بار آسِو تۄہہِ یہِ حدیث مبارک بوٗزمُت آز دۄہس اندر، اور یہِ آیہ کریم تہِ۔ مگر زٕ تصور یِم اَسہِ پننِس ذہنس اندر پزن تھاوٕنۍ۔ گۄڈٕنیُک تصور یُس حدیث مبارکہس اندر چھُ، سُہ گوٚو بنا، یعنی مسجد تعمیٖر کرٕنۍ، مسجد بناوٕنۍ۔ امیُک ثواب، امیُک اجر یُس بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم، سُہ چھُ اَسہِ سارنٕے معلوم، یُس بوٗز کہِ اللہ تعالیٰ بنایہِ اہنٛدِ خٲطرٕ جنتس اندر گرٕ۔ یُس زٔمیٖنس پٮ۪ٹھ، یتھ رویہِ زٔمیٖنس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ خٲطرٕ گرٕ بنایہِ، مسجد بنایہِ، رۄب بنایہِ اہنٛدِ خٲطرٕ جنتس اندر گرٕ۔ یہِ گوٚو بنا۔ دوٚیِم گوٚو یُس اللہ تعالیٰ چھُ فرمان، انما یعمر مساجد اللہ۔ مفسرین کرام فرماوان کہِ اتنس چھُ مراد مسجد آباد تھاوٕنۍ۔ مسجد چھِ تِمے لُکھ آباد تھاوان یِم اللہ تعالیٰ ہس پٮ۪ٹھ چھِ ایمان تھاوان، بیٚیہِ یوم آخرتس پٮ۪ٹھ۔ آبٲدی ہُنٛد مطلب کیٛاہ چھُ؟ آبٲدی ہُنٛد مطلب چھُ یِہوٚے کہِ ییٚلہِ مسجد آیہِ تعمیٖر کرنہٕ، ییٚلہِ مسجد آیہِ بناونہٕ، امہِ پتہٕ اتھ مسجد اندر نماز پرٕنۍ اور امہِ سۭتۍ یہِ مسجد آباد تھاوٕنۍ، اتھ مسجد اندر درس و تدریسُک اہتمام کرُن، یِم مسجد ہٕنٛدۍ حقوٗق چھِ تِم حقوٗق پوٗرٕ کرٕنۍ۔ یعنی مسجد چھنہٕ خالص صرف امے خٲطرٕ یوت تھاوٕنۍ، اتہِ چھِ اسہِ نماز پرٕنۍ، بلکہِ مسجد ہٕنٛدۍ یِم حق چھِ تِم چھِ ادا کرٕنۍ۔ مسجد ہٕنٛدۍ یِم مقاصد کٔرۍ بیان اسہِ دین اسلامن، تِم مقاصد پوٗرٕ کرٕنۍ۔ وۄنۍ چھِ یِم زٕ چیٖز، یِم جمع، یِم زٕ تصور چھِ، اکھ گوٚو بنا، بیٚیہِ گوٚو آبٲدی۔ بناہس منٛز یی ہر کانٛہہ سُہ شخص، من بنى للہ بیتا، ییٚمۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ گرٕ کوٚر تعمیٖر۔ وۄنۍ چھَنہٕ استطاعت ییٚتہِ وۄنۍ شخص دَپہِ ہے، بہٕ کَتہِ ہٮ۪کہٕ ییٖژاہ بٔڑ بلڈنگ تعمیٖر کٔرِتھ؟ چھِ تہِ تِم تہِ واریاہ اللہ تعالیٰ ہن تِم تہِ صاحب ثروت بنٲومٕتۍ، یِمن اللہ تعالیٰ چھُ توفیق دِوان، تِم چھِ مسجد کُنی زٔنۍ تعمیٖر کران۔ مگر وۄنۍ چھُ شخص یُس غریٖب چھُ، یہِ چھُ دَپان، بہٕ ہٮ۪کہٕ نہٕ مسجد تعمیٖر کٔرِتھ۔ یہِ چھُنہٕ ضروٗری، اگر یہِ أکِس سیرِ متعلق یۄس أمِس استطاعت چھِ، سیٖمٹ بیگس متعلق استطاعت چھِ، مشور، بلکہ علماء کرن بیان، اگر یہِ مشور دی مسجد خٲطرٕ رُت مشور، یہِ تہِ یی اتھ اندر یُس بیان آو حدیث مبارکس اندر کرنہٕ، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ ہر کانٛہہ سُہ شخص یُس پننہِ استطاعت مطابق مسجد مدد کرِ، یُس پننہِ استطاعت مطابق مسجد خٲطرٕ تگدو تہٕ کوٗشش کرِ، سُہ یی اتھ بشارتس اندر، یۄس بشارت کٔر بیان رسول رحمت صلی اللہ علیہ وسلم۔ فرمووُکھ، جنتس اندر یی گرٕ تعمیٖر کرنہٕ۔ أسۍ کرو سٲری از جنتس اندر گرٕ تعمیٖر۔ انشاءاللہ أسۍ بناوو، سٲری کرناوو اللہ تعالیٰ سٕنٛدِ دربار جنتس اندر گرٕ تعمیٖر۔ یہِ جذبہٕ گژھِ تیُتھُے جذبہٕ آسُن۔ یہِ چھُ سُے رسول صلی اللہ علیہ وسلم کران بیان۔ یِم چھِ تِمے کران بیان، یِمو تمہِ ساتہٕ مدیٖنس اندر کوٚر بیان۔ فرمووُکھ، یُس أکِس کُلِس خٲطرٕ وٕنکیٚس قربٲنی دِیہِ، تٔمِس کرِ جنتس اندر کُل عطا پروردگار، تٔمِس دی جنتُک کھٔزٕر کُل رب العالمین۔ تتہِ گوٚو ابو دحداح کھڑا، یُس تۄہہِ بوٗزمُت آسہِ واریاہے پھِرِ، کہِ أکِس صاحبس یُس یتیٖم اوس، أمِس اوس کھٔزٕر باغ، یہِ باغ، اتھ ٲسۍ اکہِ باغٕکۍ بیٚیِس باغس سۭتۍ کھٔزٕر رلان، أمِس اوس لرِ یہوٗدۍ سُنٛد باغ۔ أمۍ دوٚپ، بہٕ تہِ کرٕ یہِ تعمیٖر، بہٕ کرٕ اتھ دیوار تعمیٖر، بہٕ کرٕ اتھ دیوار بندی، تمہِ سۭتۍ گٔیہِ فرق اسہِ پننٮ۪ن یِمن باغن درمیان۔ أمۍ یُتھُے دیوار لوگ بناوُن، اتہِ آو دیوارس درمیان أکِس جایہِ کھٔزٕر کُل، ہُمِس ہمسایہِ سُنٛد۔ یہِ اوس نہٕ أزکٮ۪ن ہمساین ہٕنٛدۍ پٲٹھۍ، ییٚمۍ لڑٲے کٔر، ییٚمۍ جھگڑٕ کوٚر، ییٚمۍ کھیوٚو یہِ، ییٚمۍ حق کٲنٛسہِ ہُنٛد کھیوٚو۔ نہ، یہِ گوٚو أمِس ہمسایس، أمِس ووٚنُن، ہے، مےٚ دِ ژٕ یہِ کھٔزٕر کُل، بہٕ دِمے ژےٚ اتھ بدلہٕ معاوضہٕ، نتہٕ اگر یِتھے پٲٹھۍ دِکھ، میون دیوار گژھِ ہا صحیح۔ مگر یہِ گوٚو نہٕ دِنہٕ خٲطرٕ تیار۔ یہِ گوٚو پنٕنۍ یہِ شکایت تہٕ پنُن مسلہٕ ہٮ۪تھ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ کہِ أتی اوس مسلن حل۔ أمۍ اوٚن أمۍ سُنٛد ہمساے بُلٲوِتھ۔ أمِس آو وننہٕ، ژٕ دِ، مگر یہِ گوٚو نہٕ دِنہٕ خٲطرٕ تیار۔ تمہِ پتہٕ فرموو رسول رحمت صلی اللہ علیہ وسلم، کُس چھُ سُہ صاحب یُس وٕنکیٚس یتھ کھٔزٕر کُلِس مٔلۍ ہیٚیہِ؟ یُس أمِس یہِ کھٔزٕر کُل دِیہِ، تٔمِس چھُ جنتٕکہِ کھٔزٕر کُلِچ ضمانت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتنس گوٚو ابو دحداح کھڑا، دوٚپُن، یہِ چھا سارنٕے خٲطرٕ یہِ بشارت کِنہٕ أمسٕے یوت خٲطرٕ یُس یہِ دِیہِ؟ نہ، یہِ چھُ سارنٕے خٲطرٕ۔ ابو دحداح رضی اللہ تعالیٰ عنہ گوٚو أمِس صاحبس، دوٚپنس، ژےٚ چھُے معلوم، مےٚ چھُ مدیٖنس اندر کھٔزٕر باغ، یتھ اندر 600 کھٔزٕر کُلۍ چھِ۔ یہِ نہ حض چھُنہٕ لۄکُٹ باغ، یِم چھِ 600 کھٔزٕر کُلۍ۔ دوٚپنس، آ، یہِ چھُ معلوم، اَمِکۍ کھٔزٕر چھِ میٖٹھۍ، اَمِکۍ کھٔزٕر چھِ ماننہٕ یِوان منڈی اندر، دوٗر دراز علاقو پٮ۪ٹھ چھِ اَمیُک کھٔزٕر مٔلۍ ہیٚنہِ یِوان لُکھ۔ یہِ کس چھُنہٕ معلوم؟ دوٚپنس، ژٕ دِکھا سُہ کھٔزٕر کُل مےٚ، بہٕ دِمے ژےٚ یہِ کھٔزٕر باغ۔ أمِس باسیو، یہِ چھُ مذاق کران۔ مےٚ سۭتۍ، ژٕ ما چھُکھ مےٚ سۭتۍ مذاق کران؟ دوٚپنس، نہ، نہ، وٕنکیٚس چھُ جنت کہِ کھٔزٕر کُلیُک سودا چلان۔ وٕنکیٚس چھُ ییٚتنس تہِ ژےٚ تہٕ مےٚ، چھانہٕ پورِ کِس مُسلمانس، پُلوٲمۍ کِس مُسلمانس سودا گژھان۔ ژٕ چھُکھا یژھان جنتس اندر گرٕ بناوُن؟ أمۍ ہیوٚت کھٔزٕر کُل مٔلۍ، یورٕ دیُتُن 600 کھٔزٕر کُلٮ۪ن ہُنٛد باغ۔ مےٚ دوٚپُس، بہٕ چھسے یہِ دِنہٕ خٲطرٕ ژےٚ تیار۔ أمۍ دیُت أمِس یہِ 600 کھٔزٕر کُلٮ۪ن ہُنٛد باغ، اورٕ ہیوٚتنس یہِ اکھ کھٔزٕر کُل، یہِ دیُتُن أمِس صحابیَس، أمِس یُس یہِ اَمہِ ساتہٕ یہِ حاجت مند اوس۔ مگر فرمووُس رسول رحمت صلی اللہ علیہ وسلم، فرمووُس، اے ابو دحداح، کوٗتاہ بہتریٖن سودا کوٚرُتھ، کوٗتاہ بہتریٖن فٲیدٕ مند سودا کوٚرُتھ در دربارِ حضرت اللہ۔ امہِ پتہٕ چھُ ابو دحداح یِوان واپس اتھ باغس نزدیٖک، اتہِ چھُ آلو کران پننہِ گرٕ واجنہِ۔ أمِس گرٕ واجنہِ ووٚنُن، نٮ۪بر نیر۔ دوٚپنس، مےٚ کوٚرُے اتھ سودا اتھ باغس۔ اچھا، کتھ سۭتۍ کوٚرتھس سودا؟ مےٚ کوٚر سودا اتھ جنت کِس أکِس کھٔزٕر کُلِس سۭتۍ۔ مگر تُہۍ وٕچھِو، یہِ گرٕ واجِنۍ تہِ کیٛاہ ٲس أمِس، یہِ کۭژاہ نیک ٲس، أمِس کیٛاہ اوس فِکرِ توٚرمُت جنت۔ جنت گوٚژھ نا فِکرِ تہِ ترُن؟ ژےٚ تہٕ مےٚ چھُنہٕ جنت فِکرے توٚرمُت۔ یتھ متعلق بیان کوٚر رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، ما لا عین رأت ولا أذن سمعت ولا خطر على قلب بشر۔ نہ چھُ کٲنٛسہِ أچھ سُہ وُچھمُت، نہ چھُ کٲنٛسہِ کنن تہِ بوٗزمُت، یہِ کینٛژھا جنتس اندر تیار چھُ تھوٚومُت پروردگارن، طاقتٕے چھُنہٕ۔ نہ چھُ دِلس سُہ طاقت تہٕ قوت دِژمٕژ پروردگارن کہِ دِل کیٛاہ ہیٚکہِ تمیُک خیال أنِتھ، یہِ کینٛژھا جنتس اندر تیار چھُ تھوٚومُت پروردگارن۔ اَمے جنتُک چھُ ژےٚ تہٕ مےٚ سۭتۍ سودا یِوان کرنہٕ۔ یِمن اوس توٚرمُت یہِ فکرِ کہِ جنت کۭژاہ عظیٖم نعمت چھِ، اللہ تعالیٰ سٕنٛز رضامندی کۭژاہ عظیٖم نعمت چھِ، پتہٕ جنتس اندر اللہ تعالیٰ سُنٛد دیٖدار کۭژاہ بٔڑ نعمت چھِ۔ یہِ اوس یِمن توٚرمُت فکرِ۔ اگر اسہِ تہِ آسہِ توٚرمُت فکرِ، أسۍ تہِ بنو وٕنکیٚس یہِ سودا کرن وٲلۍ۔ وٕنکیٚس چھُ اللہ تعالیٰ سُنٛد گرٕ کرُن تعمیٖر، وٕنکیٚس چھِ مسجد کرٕنۍ تعمیٖر۔ ژےٚ تہٕ مےٚ چھُ یِہوٚے بشارت بوزناوان رسول رحمت صلی اللہ علیہ وسلم، بناو ییٖژاہ استطاعت چھے، بناو اللہ تعالیٰ سُنٛد گرٕ کر تعمیٖر رویہِ زٔمیٖنس پٮ۪ٹھ، جنتس اندر کری چانہِ خٲطرٕ گرٕ تعمیٖر ذاتِ ذوالجلال حضرت اللہ۔ مگر أمۍ گرٕ واجنہِ تہِ ہوو یِہوٚے کردار، دوٚپنس، بہتریٖن سودا چھُتھ کوٚرمُت۔ أمۍ تُل نہٕ شور، أسۍ کیٛاہ کھٮ۪مو تہٕ چٮ۪مو۔ یہِ اوس کردار، یہِ اوس یِمن توٚرمُت فکرِ کہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ ہن یُس ایمان اوس دیُتمُت یِمن، یہِ ایمان اوس پٔزۍ پٲٹھۍ اللہ تعالیٰ سٕنٛدِ دربار قابلِ قبوٗل۔ اور یِہوٚے ایمان، یِہوٚے جذبہٕ ہاوو تُہۍ تہٕ أسۍ آز انشاءاللہ کہِ امہِ مسجد خٲطرٕ گژھو کھڑا، یہِ مسجد کرہون تعمیٖر انشاءاللہ۔ ییٚتنس چھُ واریاہ علماء کرام، مےٚ ٲسۍ دِتمٕتۍ 5 منٹ پتھ کنہِ پنٕنۍ استاد محترمو کرٛٮ۪کھ، البتہ مےٚ باسان زیادَے پہم گوٚو ٹایم، تہٕ بہٕ چھُس أتھۍ سۭتۍ اختتام کران۔ اللہ تعالیٰ ہس منٛگو رب العالمین دِیِن اَسہِ یہِ گرٕ تعمیٖر کرنُک توفیٖق۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ یُتھُے جذبہٕ عطا، یُتھُے ایمان عطا۔